یہِ چھُ دپان، یہِ پن کرِ مےٚ حفاظت، ہیٚکیٛاہ کٔرِتھ؟ اتھ چھا کانٛہہ سبب موجود؟ اسباب چھِ موجود۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، ژٕ پر صبح پٔتۍ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم ترٛیٚیہِ پھِرِ۔ بیٚیہِ پر أعوذ بكلمات الله التامات من شر ما خلق ترٛیٚیہِ پھِرِ۔ اور امہِ کھۄتہٕ بٔڑ کٲم، صبحٕچ نماز پر باجماعت۔ ژٕ چھُکھ رۄبہٕ سٕنٛدِس ذِمس اندر، ژےٚ کری رب العالمین حفاظت۔ مگر ییٚتہِ چھِ حفاظت کتھ ونان انسان؟ پنس۔ دوٚیِم مثال دِمہٕ بہٕ تۄہہِ، ییٚتہِ چھُ گٲڑۍ انان مسلمان۔ المیہ چھُنا؟ یہِ چھُ انان 20 لچھن گٲڑۍ، کۭتِس؟ 25 لچھن گٲڑۍ۔ تمہِ پتہٕ تُلان بُٹہٕ کھۄر، تھاوان اتھ پٔتۍ کِنۍ ایزان۔ کیازِ؟ مےٚ گٔژھ نہٕ نظر لگٕنۍ۔ امہِ گاڑِ کھۄتہٕ تہٕ مکانہٕ کھۄتہٕ قۭمتی چیٖز چھُ انسانس کیٛاہ؟ زُو پنُن۔ یہِ چھُنا قۭمتی؟ گٲڑۍ بنہِ بیٚیہِ۔ اگر گٲڑۍ رایہِ بیٚیہِ بنہِ، مکان رایہِ بیٚیہِ بنہِ، مگر زُو چھُنہٕ بیٚیہِ بنان۔ زُو چھُ ساروی کھۄتہٕ زیادٕ قۭمتھ۔ تیٚلہِ اوس نا امہِ گاڑِ کھۄتہٕ بہتر یہِ بُٹہٕ کھۄر پانس نٲلۍ ترٛاوُن؟ یہِ چھُ عقیٖدٕ، یہِ چھُ عقیٖدُک معاملہٕ۔ سبب چھُیی نہٕ موجود، بُٹہٕ کھۄر کیٛاہ حفاظت کرِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُے، ژٕ پر لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ نظرِ بد نِش کری حفاظت پروردگار، مگر ژٕ چھُکھ دپان مےٚ کرِ بُٹہٕ کھۄر حفاظت۔ لہذا چھُ یِمو چیٖزو نِش نٮ۪بر نیرُن۔ سبب ییٚلہِ موجود آسہِ، تیٚلہِ ہٮ۪کو أسۍ تمہِ ساتہٕ کھوٗژِتھ۔ ییٚلہِ نہٕ سبب آسہِ موجود، تیٚلہِ ہٮ۪کو نہٕ أسۍ کھوٗژِتھ۔ امہِ ساتہٕ ییٚلہِ نہٕ سایہِ آسہِ کٕہٕنۍ، عٲرق وسہِ انسانن، یہِ عٲرق رٹہِ انسانن اڑٮ۪ن گۄڈن تام، کۄٹھٮ۪ن تام، اڑٮ۪ن آسہِ عٲرقٕچ لاکم، مگر یہِ عٲرق آسہِ یوٗتاہ دردناک۔ روایتن اندر چھُ آمُت، انسان دِن کرٛٮ۪کہٕ، رۄبا ونہِ ہے حساب، پتہٕ ژٕ جنت دِکھا جہنم دِکھا، مگر ییٚمہِ عٲرقہٕ تل کر آزاد۔ یہ اتنا دردناک ہوگا، یہِ عٲرق آسہِ یوٗتاہ خطرناک۔ مگر امہِ ساتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلم ہاو، فرموکھ، تٔمِس شخصس دی عرشس تل جاے پروردگار، سایس تل جاے پروردگار۔ دعته امرأة ذات منصب وجمال فقال إني أخاف الله۔ ییٚمِس شخصس، نوجوان تھاین خیال، ییٚمِس نوجوانس، ییٚمِس شخصس اکھ حسین تہٕ جمیل کوٗر، امیر گرانٕچ کوٗر دی غلطس کُن دعوت، یہِ ونٮ۪س یورٕ، فقال إني أخاف الله، بہٕ چھُس کھوژان رۄبِ کائناتس، بہٕ بنہٕ نہٕ یہِ غلط کٲم کرن وول، بہٕ کرٕ نہٕ یہِ نافرمٲنی اللہ تعالیٰ سُنٛد، کیازِ کہِ بہٕ چھُس کھوژان۔ یہِ کمہِ چیٖزن رُکو؟ شاباش، یہِ کمہِ چیٖزن رُکو أمۍ بُرٲیی کرنہٕ نِش؟ یہِ کمہِ چیٖزن رُکو گۄناہ کرنہٕ نِش؟ اللہ تعالیٰ سٕنٛدِ خوفن۔ ییٚلہِ یہِ رۄب سُنٛد خوفن رُکو یہِ گۄناہ کرنہٕ نِش، رسول اللہ صلی اللہ علیہ وسلمو فرمو، أمِس دی ٲخرتس اندر فٲیدٕ پروردگار۔ سُہ گوٚو یہِ، أمِس دی عرشہِ کِس سایس تل جاے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. قال الله تبارك في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: ولمن خاف مقام ربه جنتان. وقال النبي عليه الصلاة والسلام: جنتان من فضة آنيتهما وما فيها، وجنتان من ذهب آنيتهما وما فيها، وما بين القوم وبين أن ينظروا إلى ربهم إلا رداء الكبرياء على وجهه في جنة عدن. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر جيوش المسلمين نصرا عزيزا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیٛاہ کرٕ تھر چھم سٲرِسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ کرٕ کیٛاہ تھر چھم سٲرِسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرینم منٛز ما دانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرینم منٛز ما دانس، کٲلۍ نادانس لگہِ پُرسان۔ غٲفِل پانو برونٛٹھٕے سر، سُلہِ سُلہِ ژھارُن پنُن رہبر۔ غٲفِل پانو برونٛٹھٕے سر، سُلہِ سُلہِ ژھارُن پنُن رہبر۔ سر تراو سجدٕ کر ذاتِ یزدانس، کٲلۍ نادانس لگہِ پُرسان۔ سر تراو سجدٕ کر ذاتِ یزدانس، کٲلۍ نادانس لگہِ پُرسان۔ ہٮ۪س ما روٗدُم ٲسٕم جوٲنی، شیطان روٗدُم پانس سۭتۍ۔ ہٮ۪س ما روٗدُم ٲسٕم جوٲنی، شیطان روٗدُم پانس سۭتۍ۔ لوگُن رہزن پھوٚرُم ایٖمانس، کٲلۍ نادانس لگہِ پُرسان۔ لوگُن رہزن پھوٚرُم ایٖمانس، کٲلۍ نادانس لگہِ پُرسان۔ واجب الاحترام صدر ضلع محترم غلام نبی بن حفظہ اللہ، الاستاذ فضیلت الشیخ عبدالعزیز غورسی المدنی حفظہ اللہ، صدر تحصیل، دیگر علماء کرام و سامعین محترم۔ ابتداہس اندر سٲری تعریف، تحمید، شکر و سپاس، بزرگی برتری اللہ تعالیٰ ہس کُن، بیش بہا درود و سلام، درود و عظمت، درود و برکات سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ قرآن مجیدس اندر کران بیان، "فلا تخافوهم وخافون إن كنتم مؤمنين"۔ تُہۍ مہٕ کھوٗژِو یِمن، بلکہِ تُہۍ کھوٗژِو مےٚ، اگر تُہۍ ایمان وٲلۍ چھِو۔ رۄب کران بیان، تُہۍ کھوٗژِو مےٚ، تُہۍ تھٲیِو میون خوف، میون ڈر دِلس اندر، اگر تُہۍ ایمان وٲلۍ چھِو۔ نۄقطہٕ اکھ درٛاو آیہِ کریٖمہ اندر، سُہ گوٚو یہِ کہِ کھوژن وٲلۍ بنن تِمے اللہ تعالیٰ ہس یِم ایمان وٲلۍ آسن۔ خوف آسہِ رۄب سُنٛد تِمنٕے دِلس اندر یِمن ایمان آسہِ۔ دوٚیِم نۄقطہٕ یُس امہِ آیہِ کریٖمہ اندر درٛاو، سُہ گوٚو یہِ کہِ اللہ تعالیٰ سُنٛد خوف چھُ ایمانیاتو اندر۔ اللہ تعالیٰ سُنٛد خوف تھاوُن، یہِ چھُ ایمان۔ ترٛیٚیِم نۄقطہٕ، ییٚمِس یوٗتاہ خوف آسہِ، تٔمِس چھُ تیوٗتاہ ایمان مضبوٗط۔ ییٚمِس یوٗتاہ خوف کم آسہِ، تیوٗتاہ آسہِ تٔمِس ایمان کم۔ یُس یہِ اللہ تعالیٰ سُنٛد خوف چھُ، اگر أسۍ وٕچھو، ترٛےٚ الفاظ کٔرۍ رب العالمینن قرآن مجیدس اندر بیان خوفس متعلق۔ ترٛیٚیو ناوو سۭتۍ گٔنٛزرو ربن خوف۔ اکھ گوٚو خوف، دوٚیِم گوٚو خشیہ، انما یخشی اللہ من عبادہ العلماء۔ اللہ تعالیٰ ہس چھُ کھوژان تِمے یِم علماء آسن، مگر اتنس کوٚر ربن بیان لفظ خشیہ۔ ترٛیٚیِم یُس ناو دیُت اتھ خوفس ربِ کائناتن، سُہ دیُت اللہ تعالیٰ ہن ناو اتھ رہبہ، وَإِيَّايَ فَارْهَبُونِ، مے بٔنِو تُہۍ کھوژن وٲلۍ۔ کیٛاہ فرق چھِ خوف، خشیہ تہٕ رہبہس اندر؟ مفسرین کرامو کوٚر بیان۔ اور اتھ متعلق چھُ مدارج السالکینس اندر امام ابن القیم الجوزیہ رحمہ اللہ کران بیان۔ فرماوان، خوفُک مطلب گوٚو، خوف چھُ عام، اتھ اندر یی ہر کانٛہہ ڈر، ہر کانٛہہ خوف۔ یہِ خوف چھُ، یہِ چھُ بعضے کٲنٛسہِ انسان سُنٛد تہِ آسان، بعضے جانور سُنٛد آسان، بعضے حٲکِم سُنٛد آسان، بعضے چھُ بیٚیہِ کُنہِ چیٖزُک دُنیاہس اندر خوف آسان۔ خوفس اندر یِن یِم سٲری چیٖز۔ مگر ییٚلہِ أسۍ لفظ خشیہ کرو استعمال، خشیہُک مراد چھُ یہِ، یہِ چھُ علمس پٮ۪ٹھ مبنی۔ یعنی اتھ خوفس اندر چھُ اللہ تعالیٰ سُنٛد تعظیٖم آسان۔ یُس یہِ خوف چھُ آسان، اتھ خوفس اندر چھُ رۄب سُنٛد احترام۔ یُس یہِ ڈر چھُ آسان، یہِ چھُنہٕ ڈرٕے یوت آسان کینٛہہ، بلکہِ اتھ اندر چھُ عزت آسان، اتھ اندر چھُ احترام آسان۔ یُس یہِ خوف چھُ، یہِ چھُ صرف اللہ تعالیٰ سُنٛد خوف۔ ییٚتہِ أسۍ رۄبس کھوژو، تتہِ گژھِ اَسہِ رۄب سُنٛد محبت تہِ آسُن، رۄب سُنٛد احترام تہِ آسُن، رۄب سُنٛد عزت تہِ آسُن۔ خوفس اندر چھُنہٕ ضروٗری لازم یہِ چیٖز کینٛہہ کہِ انسان کیٛاہ تھایہِ خوف، سُہ کیٛاہ آسہِ تٔمِس احترام تہِ کران۔ مثال دِمہٕ بہٕ تۄہہِ ییٚتہِ، أسۍ چھِ دُنیاہس اندر کٲنٛسہِ انسانس کھوژان، أسۍ چھِ ژھۄپہٕ کران کٲنٛسہِ انسانس برونٛہہ کنہِ ڈرٕ کہِ وجہ سۭتۍ، مگر یہِ چھُنہٕ ضروٗری أسۍ چھِ تٔمِس کھوژان تہِ بیٚیہِ چھُ تٔمۍ سُنٛد احترام دِلس اندر، یہِ چھُنہٕ ضروٗری۔ بعضے چھِ کٲنٛسہِ أسۍ کھوژان آسان، مگر تٔمۍ سُنٛد چھُ نفرت آسان دِلس اندر، تٔمۍ سُنٛد عزت چھُنہٕ اَسہِ آسان دِلس اندر، بلکہِ تٔمۍ چھُ آسان ظُلم کوٚرمُت، تٔمۍ چھُنہٕ آسان سُہ انصاف تہٕ عدل کوٚرمُت کینٛہہ، تَمہِ وجہ سۭتۍ چھِ أسۍ تٔمِس کھوژان، احترام چھُنہٕ دِلس اندر کینٛہہ۔ مگر ییٚلہِ رۄب سٕنٛدِ خوفُک تذکرٕ یی، تتہِ چھُ، ییٚتہِ أسۍ کھوژو، تتہِ چھُ رب العالمینس سۭتۍ محبت تہِ تھاوُن، اللہ تعالیٰ سُنٛد احترام تہِ دِلس اندر موجود تھاوُن، ییٚتہِ أسۍ رۄبس کھوژو۔ اور ابن القیم رحمہ اللہ فرماوان، یُس یہِ خشیہ تہٕ رہبہ آو خوفس متعلق بیان کرنہٕ، یِم چھِ برابر، یِم چھِ معنہس اندر ہم معنی، خوف تہٕ رہبہ۔ البتہ یُس یہِ خشیہ تہٕ رہبہ، البتہ یُس وۄنۍ خوف چھُ، سُہ چھُ الگ۔ تتھ اندر چھُنہٕ ضروٗری لازم یہِ چیٖز کہِ اتھ اندر کیٛاہ آسہِ احترام، اتھ اندر کیٛاہ آسہِ عزت۔ اور خوفس متعلق تھاوو أسۍ یاد، یُس یہِ اللہ تعالیٰ سُنٛد خوف یا عموٗمی خوف ونو أسۍ، ییٚلہِ أسۍ یہِ سورُے خوف کرو جمع، اتھ چھِ زٕ قٕسم نیران۔ کٔژ؟ خوفس چھِ زٕ قٕسم۔ اکھ قٕسم گوٚو خوفِ طبعی۔ یہِ خوف کیٛاہ چھُ؟ اگر امِکۍ اسباب یِن لبنہٕ، تیٚلہِ چھُ یہِ جٲیز۔ اگر نہٕ اسباب آیہِ لبنہٕ، تیٚلہِ چھُ یہِ حرام، تیٚلہِ چھُ یہِ شرک۔ مثال دِمہٕ بہٕ تۄہہِ، موسیٰ علیہ الصلوۃ والسلام، موسیٰ علیہ الصلوۃ والسلام، تِمن گوٚو الگٲفن تٔمِس شخصہٕ سُنٛد قتل۔ تۄہہِ آسِوٕ بوٗزمُت یہِ، ییٚمِس تِمو دوٚگ لگوو، سُہ کیٛاہ گوٚو؟ سُہ گوٚو قتل۔ اللہ تعالیٰ چھُ قرآنِ مجیدس اندر بیان کران، رۄب فرماوان، شخص اکھ آو، وجاء من اقصى المدینہ، یہِ شخص چھُ یِوان امہِ علاقہٕ کہِ کنارٕ پٮ۪ٹھ دوران دوران، کٔمِس نِش؟ موسیٰ علیہ الصلوۃ والسلامن نِش۔ امہِ پتہٕ کیٛاہ چھُس ونان؟ یا موسیٰ، اے موسیٰ، ان الملأ یأتمرون بک لیقتلوک۔ اے مشورہ آوُے کرنہٕ۔ فرعونن بُلٲے کٕم؟ پنُن پارلِمنٹ، پنٕنۍ زِٹھۍ۔ تتہِ گوٚوُے فٲصلہٕ یہِ، موسیٰ علیہ الصلوۃ والسلامن کوٚر فلٲنۍ شخص قتل، یہِ یی کرنہٕ تہنٛدِس قتلس بدلہٕ قتل۔ اس لیے فاخرج، ژٕ نیر ییٚمہِ علاقہٕ اندر۔ رۄب فرماوان، فخرج منها خائفا۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام امہِ علاقہٕ اندر درٛاو، یہِ کِتھ پٲٹھۍ درٛاو؟ خائفا، کھوٗژۍ کھوٗژۍ۔ أمِس گوٚو ڈر دِلس اندر پٲدٕ۔ یہِ چھُ کھوٗژۍ کھوٗژۍ نیران، یہِ چھُ ژوٗرِ ژوٗرِ نظرٕ دِوان، مےٚ ما چھُ کانٛہہ وٕچھان۔ موسیٰ علیہ السلامس کیٛاہ گوٚو پٲدٕ امہِ ساتہٕ؟ ڈر۔ یُس یہِ ڈر چھُ، ڈر کٔمۍ سُنٛد گوٚس پٲدٕ؟ لُکن ہُنٛد امہِ ساتہٕ، حُکمران سُنٛد، حکوٗمتُک، کیٛازِ مےٚ کرن قتل۔ یہِ ڈر چھُ جٲیز، کیٛازِ اسباب چھِ موٗجوٗد۔ اسباب کیٛاہ چھُ؟ نۄقصان واتہِ، قتل گژھِ انسان۔ امہِ ساتہٕ اگر کھوژِ انسان، پرواے چھُنہٕ، یہِ چھُ جٲیز یہِ کھوژُن، یہِ ڈر چھُ جٲیز۔ دوٚیِم مثال دِمہٕ بہٕ تۄہہِ، یِمے موسیٰ علیہ الصلوۃ والسلام، یِم نہ حض چھِنہٕ کانٛہہ عام شخصیت کینٛہہ، یہِ چھُ انبیاء بنی اسرائیلو اندر معزز نبی۔ موسیٰ علیہ الصلوۃ والسلام کوہ طورس پٮ۪ٹھ چھُ۔ رۄبن فرموو، آس ژٕ ترٛاو پتھر۔ آس آو پتھر ترٛاونہٕ، اتھ کیٛاہ بنیو؟ اتھ بنیو سرف۔ رۄبن فرمووُس، تُل سا یہِ تھوٚد۔ مگر موسیٰ علیہ السلامن کیٛاہ کوٚر؟ تِم کھوٗژۍ، تِم ژٔلۍ پتھ ہنا۔ کھوٗژۍ کتھ؟ سرفس۔ کیٛازِ کھوٗژۍ سرفس؟ سرف چھُ زہریلی جانور، یہِ چھُ موذی جانور، یہِ دِیہِ ٹوٚپھ، بہٕ گژھٕ کمیُک شکار؟ تکلیفُک شکار۔ یہِ چھُ انبیاء اندر معزز نبی، یِم ژٔلۍ پتھ۔ مگر رۄبن فرمووُس، یا موسیٰ لا تخف، اے موسیٰ مہ کھوژ، انی لا یخاف لدی المرسلین، مےٚ نِش چھِنہٕ مرسلین کھوژان، ژٕ مہ کھوژ۔ امہِ ساتہٕ یُس کھوٗژ موسیٰ علیہ الصلوۃ والسلام، یہِ چھُ جٲیز، یہِ چھُنہٕ حرام، کیٛازِ سبب چھُ موٗجوٗد، سرف دی ٹوٚپھ، سرف واتنایہِ نۄقصان۔ یِتھے پٲٹھۍ ییٚلہِ أسۍ دُنیاہس اندر وٕچھو، یہِ چھُ عقیٖدُک معاملہٕ، یُس یہِ خوف چھُ، یہِ چھُ عقیٖدٕ، یُس یہِ خوف چھُ، یہِ چھُ ایٖمان۔ بعضے چھُ یِوان وننہٕ، ہتا کھوژُن نہ گژھِ نہٕ رۄبس ورٲے کٲنٛسہِ تہِ۔ یہِ چھُ صحیح، رۄبس ورٲے گژھِ نہٕ کٲنٛسہِ کھوژُن، مگر کینٛہہ خوف چھُ جٲیز۔ یہِ نِمو آز یورٕ أسۍ، یہِ ڈٲلۍ پانس سۭتۍ، پننہِ عقیٖدُک تصحیح کرو۔ أسۍ دپو شاید أسۍ چھِ سرفس کھوژان، أسۍ چھِ ہاپتس کھوژان، أسۍ چھِ سٕہس کھوژان، أسۍ چھِ دُنیاہس اندر کٲنٛسہِ تٔمِس انسانس کھوژان یُس زیادتی چھُ کران۔ شاید چھُ یہِ شرک، یہِ چھُنہٕ شرک۔ سبب گژھِ موٗجوٗد آسُن۔ سبب چھُ موٗجوٗد، یپٲرۍ چھُ جنگل، یپٲرۍ چھُ علاقہٕ، یپٲرۍ چھُ باغ۔ اتہِ چھِ کرٛٮ۪کھ گژھان، ہے باغس کُن گٔژھۍزیو نہٕ کینٛہہ، اتہِ چھُ ہاپُت۔ شخص اکھ چھُ وۄتھان، یہِ چھُ دپان، ہے رۄبس ورٲے گژھِ نہٕ کٲنٛسہِ کھوژُن۔ یہِ چھُ گژھان اتھ باغس اندر، اتہِ کیٛاہ چھُ؟ یہِ کیٛاہ کرِ أمِس؟ یہِ کرِ استقبال؟ یہِ چھُ موذی جانور، یہِ چھُ وحشی جانور، یہِ وٕچھِ نہٕ امہِ ساتہٕ۔ پتہٕ گوٚو اللہ تعالیٰ ہس چھنہٕ اسبابن ہٕنٛز ضروٗرت آسان تمہِ ساتہٕ، مگر یِم اسباب اسہِ اختیار کرنٕکۍ طریٖقہٕ تہٕ حُکُم آو دِنہٕ، تِم اسباب چھِ اسہِ اختیار کرٕنۍ۔ یِتھ پٲٹھۍ رسول رحمت صلی اللہ علیہ وسلم آو منع کوٚر تتھ علاقس اندر گژھنہٕ نِش یتھ اندر وبٲیی بٮ۪مٲرۍ آسہِ۔ کیازِ کوٚرُکھ منع؟ فرمووُکھ، اتہِ لارِ وۄنۍ یہِ وبٲیی بٮ۪مٲرۍ، اتہِ گژھِو تُہۍ امیُک شکار۔ یہِ چھا عقیٖدس خلاف؟ یہِ چھا توکلس خلاف؟ یِم چھِ اسباب اختیار کرٕنۍ، سبب چھُ موٗجوٗد۔ کھوژُن چھُ امہِ ساتہٕ اتھ علاقس کُن گژھنہٕ نِش۔ کیازِ؟ ییٚتہِ ووٚنُکھ تمہِ ساتہٕ تہِ، یُتھُے کورونا وایرس درٛاو، دوٚپُکھ، ہے، ماسک لاگٕنۍ، یہِ چھُ عقیٖدس خلاف۔ دوٗر دوٗر نٮ۪ماز پرٕنۍ، بہرحال، یہِ چھُ اختلٲفی مسلہٕ۔ یِتھے پٲٹھۍ گرس أنٛدرٕ کنہِ روزُن، نٮ۪بر نیرُن، یہِ چھُ عقیٖدس خلاف۔ نہیں بھائی، عقیٖدس خلاف چھُ اگر نہٕ ژےٚ ماسک لٲجِتھ۔ عقیٖدس خلاف چھُ اگر یِم اسہِ یِم آیہِ دِنہٕ حظ روٗلٕز، اسہِ آو وننہٕ حفاظتی تدابیٖر، تِم تدابیٖر اگر نہٕ أسۍ اختیار کٔرۍ، یہِ چھُ عقیٖدس خلاف۔ بہرحال، بہٕ گژھٕ نہٕ زیادٕ ڈیٖپ کینٛہہ۔ اسباب اگر چھِ موٗجوٗد، تمہِ ساتہٕ چھُ کھوژُن جٲیز۔ اگر نہٕ سبب چھُ موٗجوٗد، پن چھُ لٲگِتھ انسانس، یہِ چھُ دپان، یہِ پن کرِ مےٚ حفاظت، ہیٚکیٛاہ کٔرِتھ؟ اتھ چھا کانٛہہ سبب موٗجوٗد؟ اسباب چھِ موٗجوٗد۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، ژٕ پر صبح پٔتۍ، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم، ترٛیٚیہِ پھِرِ۔ بیٚیہِ پر أعوذ بكلمات الله التامات من شر ما خلق، ترٛیٚیہِ پھِرِ۔ اور امہِ کھۄتہٕ بٔڑ کٲم، صبحٕچ نماز پر باجماعت۔ ژٕ چھُکھ رۄبہٕ سٕنٛدِس ذِمس اندر، ژےٚ کری رب العالمین حفاظت۔ مگر ییٚتہِ چھِ حفاظت کتھ ونان انسان پانس۔ دوٚیِم مثال دِمہٕ بہٕ تۄہہِ، ییٚتہِ چھُ گٲڑۍ انان مسلمان، المیہ چھُنا؟ یہِ چھُ انان 20 لچھن گٲڑۍ، کۭتِس؟ 25 لچھن گٲڑۍ۔ تمہِ پتہٕ تُلان بُٹہٕ کھۄر، تھاوان اتھ پٔتۍ کِنۍ ایزان، کیازِ؟ مےٚ گٔژھ نہٕ نظر لگٕنۍ۔ امہِ گاڑِ کھۄتہٕ تہٕ مکانہٕ کھۄتہٕ قۭمتی چیٖز چھُ انسانس کیٛاہ؟ زُو پنُن۔ یہِ چھُنا قۭمتی؟ گٲڑۍ بنہِ بیٚیہِ، اگر گٲڑۍ رایہِ بیٚیہِ بنہِ، مکان رایہِ بیٚیہِ بنہِ، مگر زُو چھُنہٕ بیٚیہِ بنان۔ زُو چھُ ساروی کھۄتہٕ زیادٕ قۭمتھ۔ تیٚلہِ اوس نا امہِ گاڑِ کھۄتہٕ بہتر یہِ بُٹہٕ کھۄر پانس نٲلۍ ترٛاوُن؟ یہِ چھُ عقیٖدٕ، یہِ چھُ عقیٖدُک معاملہٕ۔ سبب چھُیی نہٕ موٗجوٗد، بُٹہٕ کھۄر کیٛاہ حفاظت کرِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُے، ژٕ پر لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ نظرِ بد نِش کری حفاظت پروردگار، مگر ژٕ چھُکھ دپان مےٚ کرِ بُٹہٕ کھۄر حفاظت۔ لہذا چھُ یِمو چیٖزو نِش نٮ۪بر نیرُن۔ سبب ییٚلہِ موٗجوٗد آسہِ، تیٚلہِ ہٮ۪کو أسۍ تَمہِ ساتہٕ کھوٗژِتھ۔ ییٚلہِ نہٕ سبب آسہِ موٗجوٗد، تیٚلہِ ہٮ۪کو نہٕ أسۍ کھوٗژِتھ۔ بہرحال، مےٚ چھُ ٹایم کم، بہٕ ہٮ۪کہٕ نہٕ زیادٕ حظ اَتھ اندر یہِ تفصیٖل ؤنِتھ کینٛہہ۔ یہِ خوف یُس چھُ، یہِ چھُ خوفِ طبیعی۔ اسباب چھِ موٗجوٗد، کھوژُن چھُ جٲیِز۔ اسباب چھِنہٕ موٗجوٗد، کھوژُن چھُ حرام، کھوژُن چھُ شرک، کھوژُن چھُ شرک۔ بہٕ دِمہٕ ہا بیٚیہِ تہِ مثال، مگر ٹایم چھُ کم۔ امہِ پتہٕ یُس دوٚیِم قٕسم چھُ، اتھ خوفس متعلق کوٚر بیان علماء کرامو، فرمووُکھ، خوف الانسان مما یؤذیہ ان وجدت اسبابہ۔ موٗزی جانور یا تکلیف اگر دی کانٛہہ جانور دُنیاہس اندر، یا کُنہِ چیٖزٕ نِش کھیٚیہِ خوف انسان، اگر اسباب آسن موٗجوٗد، امہِ ساتہٕ چھُ جٲیِز کھوژُن، امہِ ساتہٕ چھُنہٕ یہِ حرام۔ اگر نہٕ اسباب آسن موٗجوٗد، تیٚلہِ چھُ حرام۔ دوٚیِم قٕسم یُس خوفس چھُ، سُہ چھُ خوف من اللہ، سُہ گوٚو اللہ تعالیٰ سُنٛد خوف، سُہ چھُ رۄب سُنٛد خوف۔ یہِ خوف چھُ ایمان، یہِ خوف چھُ عقیٖدٕ۔ مگر یہِ خوف کیُتھ چھُ؟ الخوف المقترن بالمحبة والتعظیم۔ یہِ خوف یُس چھُ، ژٕ کھوژکھ۔ بہٕ دِمہٕ گۄڈٕ تۄہہِ مثال۔ ہاپتس چھِ أسۍ کھوژان، أسۍ چھِ ژلان، أسۍ چھِ ژلان۔ کیٛاہ اَسہِ چھا دِلس اندر أمِس ہاپتہٕ سُنٛد احترام تہِ آسان؟ ما چھُ آسان احترام؟ شرٲبۍ چھُ نژان، أسۍ چھِ أمِس کھوژان، أسۍ چھِ ژلان۔ کیٛاہ أسۍ چھا کھوژان تہِ تہٕ بیٚیہِ آسان احترام تہِ دِلس؟ نہ۔ مگر ییٚلہِ أسۍ رۄبس کھوژو، تَمہِ ساتہٕ چھُ کھوژُن تہِ بالمحبة والتعظیم، محبت سان تہٕ تعظیٖم سان۔ اَسہِ گوٚژھ رۄب سُنٛد محبت تہِ آسُن، دِلس اندر اَسہِ گوٚژھ تعظیٖم تہِ آسُن۔ اتھ خوفس کیٛاہ فٲیدٕ چھُ؟ فٲیدٕ چھُ یہِ، زٕ چیٖز میلن۔ کٔژ؟ ییٚلہِ أسۍ رۄبس کھوژو، اکھ گٔے حفاظت، یعنی ہر کُنہِ شرٕ نِش کری ژےٚ حفاظت رب العالمین۔ دوٚیِم، ہر کانٛہہ سُہ چیٖز کری ژےٚ عطا پروردگار ییٚمِچ ژےٚ ضروٗرت آسہِ۔ رۄبن کوٚر قرآنِ مجیدس اندر بیان، کیٛاہ فرمووُن؟ وَلَنُسْكِنَنَّكُمُ الْأَرْضَ مِنْ بَعْدِهِمْ ذَلِكَ لِمَنْ خَافَ مَقَامِي وَخَافَ وَعِيدِ۔ تِمن لُکن کرِ رب العالمین زٔمیٖنس پٮ۪ٹھ قرار عطا، زٔمیٖنس پٮ۪ٹھ کرٮ۪کھ سکوٗن عطا، زٔمیٖنس پٮ۪ٹھ کرٮ۪کھ امُن عطا۔ اگر بہٕ مفہوٗم ونہٕ، اگر بے قرار چھُ رویہِ زٔمیٖنس پٮ۪ٹھ قرار کرِ عطا پروردگار، اگر بے سکوٗن چھُ سکوٗن کرِ عطا پروردگار، اگر نہٕ روزگار چھُ روزگار کرِ عطا ذاتِ ذوالجلال حضرت اللہ۔ اگر چال یی کرنہٕ، ژٕ یِکھ زٔمیٖن پٮ۪ٹھ ہٹاونہٕ، ژٕ یِکھ صفحۂ ہستی پٮ۪ٹھ ختم کرنہٕ، مگر رۄب چھُے فرمان، ژےٚ دِیی قرار، ژےٚ کری حفاظت رب العالمین، ژےٚ ہیٚکی نہٕ کٕہٕنۍ تہِ کینٛہہ کٔرِتھ۔ کٕمن لُکن؟ ذالک لمن خاف مقامی۔ رۄب فرماوان، تِمن لُکن کرِ یہِ چیٖز عطا رۄبِ کائنات، یِم مےٚ نِش کھڑا گژھنس کھوٗژ۔ یِمن ڈر اوس کہِ اَسہِ چھُ کھڑا گژھُن در دربارِ حضرت اللہ، وخاف وعید، بیٚیہِ کھوٗژ میانہِ وعیدِ۔ یِم وعید اللہ تعالیٰ ہن بیان کرِ، تِم وعید کیٛاہ چھِ؟ اَکٕے مثال دِمہٕ بہٕ۔ سۄ گٔے یہِ کہِ فی جنات یتساءلون، اَمِچ ضروٗرت چھِ واریاہ وٕنکیٚس۔ ییٚلہِ جنتی جنتس اندر گژھن، جہنمی جہنمس اندر گژھن، جنتی گژھن سوال کرنہِ کٕمن؟ جہنمین۔ ما سلککم فی سقر، سورہ مدثر کھوٗلۍزیو۔ ما سلککم فی سقر، اے جہنمیو، تُہۍ کٔمۍ چیٖزن واتنٲوِو جہنمس تام؟ تِم ونن، قالوا لم نک من المصلین، أسۍ ٲسۍ نہٕ نماز پران۔ وٕنکیٚس چھُ یِہوے یِوان بوزنہٕ۔ اجتماع چھُ واریاہ، واز چھِ أسۍ واریاہ بوزان، تبلیغ چھِ أسۍ واریاہ بوزان، مگر ییٚلہِ فجرس أسۍ نظر دِوان، یِم نوجوان چھِنہٕ تتہِ نظرِ گژھان۔ یہِ چھُنہٕ ڈر دِلس اندر، یہِ چھُنہٕ خوف۔ اور خوف آسہِ تٔمۍ سٕے دِلس اندر ییٚمِس ایمان آسہِ، یہِ تھٲیزیو یاد۔ ییٚمِس نہٕ دِلس اندر اللہ تعالیٰ سُنٛد خوف، سُہ گژھِ نہٕ پنُن پان مومن سمجھُن کینٛہہ۔ وہ ایمان سے خالی ہے۔ ضروٗری چھُ خوف۔ رۄب کیٛاہ فرماوان؟ فرماوان، تِمن کرِ یہِ عطا پروردگار، یِم رب العالمین سٕنٛدِ دربار کھوژن وٲلۍ بنے۔ یہِ گوٚو دُنیٲوی فٲیدٕ۔ اُخروی فٲیدٕ کیٛاہ کرِ رۄبِ کائنات عطا؟ یہِ چھُ موضوع زیوٗٹھ، مگر بہٕ کرٕ تۄہہِ لۄکٕٹۍ لۄکٕٹۍ نُکات بیان، لۄکٕٹۍ لۄکٕٹۍ فٲیدٕ بیان، مختصر فٲیدٕ بیان۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُس کھوژِ رۄبِ کائناتس، اُخروی فٲیدٕ کیٛاہ چھُ أمِس؟ فرمووُکھ، ییٚلہِ محشر گژھِ برپا، میدانِ محشرس اندر، تتہِ آسہِ نہٕ کٕہٕنۍ کٲنٛسہِ سۭتۍ، آسیا؟ نہ آسہِ مول نیٚچوِس سۭتۍ، نہ آسہِ نیٚچوٗ مٲلِس، نہ آسہِ موج کورِ سۭتۍ، نہ آسہِ کوٗر ماجہِ سۭتۍ۔ امہِ ساتہٕ یی آفتاب نزدیٖک، نفسی نفسی ہُنٛد عالم آسہِ۔ امہِ ساتہٕ آسہِ نہٕ سایہِ کُنے جایہِ، الا اکھ سایہِ، سُہ گوٚو رۄب سٕنٛدِ عرشُک سایہِ۔ سُہ سایہِ کیٛاہ چھُ، أسۍ ہٮ۪کو نہٕ تتھ تفصیٖل کٔرِتھ کینٛہہ، کیٛازِ اتھ متعلق تہِ چھُ علماء کران، اتنس کٔرۍزیو خاموشی اختیار۔ کیٛازِ رب العالمین سُنٛد صفت یُس چھُ علو، صفت علو، اتھ پٮ۪ٹھ چھُ ایمان۔ بہٕ گژھٕ نہٕ زیادٕ ڈیٖپ کینٛہہ۔ امہِ ساتہٕ ییٚلہِ نہٕ سایہِ آسہِ کٕہٕنۍ، عٲرق وسہِ انسانن، یہِ عٲرق رٹہِ انسانن اڑٮ۪ن گۄڈن تام، کۄٹھٮ۪ن تام، اڑٮ۪ن آسہِ عٲرقٕچ لاکم، مگر یہِ عٲرق آسہِ یوٗتاہ دردناک۔ روایتن اندر چھُ آمُت، انسان دِن کرٛٮ۪کہٕ رۄبا ونہِ ہے حساب، پتہٕ ژٕ جنت دِکھا جہنم دِکھا، مگر ییٚمہِ عٲرقہٕ تل کر آزاد۔ یہ اتنا دردناک ہوگا، یہِ عٲرق آسہِ یوٗتاہ خطرناک۔ مگر امہِ ساتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلم ہاو، فرموکھ، تٔمِس شخصس تہِ دی، تٔمِس شخصس دی عرشس تل جاے پروردگار، سایس تل جاے پروردگار۔ دعته امرأة ذات منصب وجمال فقال إني أخاف الله۔ ییٚمِس شخصس، نوجوان تھاین خیال، ییٚمِس نوجوانس، ییٚمِس شخصس اکھ حسین تہٕ جمیٖل کوٗر، أمیٖر گرانٕچ کوٗر دی غلطس کُن دعوت، یہِ ونٮ۪س یورٕ، فقال إني أخاف الله، بہٕ چھُس کھوژان رۄبِ کائناتس، بہٕ بنہٕ نہٕ یہِ غلط کٲم کرن وول، بہٕ کرٕ نہٕ یہِ نافرمٲنی اللہ تعالیٰ سُنٛد، کیازِ کہِ بہٕ چھُس کھوژان۔ یہِ کمہِ چیٖزن رُکو؟ شاباش، یہِ کمہِ چیٖزن رُکو أمۍ بُرٲیی کرنہٕ نِش؟ یہِ کمہِ چیٖزن رُکو گۄناہ کرنہٕ نِش؟ اللہ تعالیٰ سٕنٛدِ خوفن۔ ییٚلہِ یہِ رۄب سُنٛد خوفن رُکو یہِ گۄناہ کرنہٕ نِش، رسول اللہ صلی اللہ علیہ وسلمو فرمو، أمِس دی ٲخرتس اندر فٲیدٕ پروردگار، سُہ گوٚو یہِ، أمِس دی عرشہِ کِس سایس تل جاے ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر بیٛاکھ نۄقطہٕ ونہٕ بہٕ تۄہہِ برونٛہہ کنہِ، ییٚتہِ أسۍ خوف تھاوو رب العالمین سُنٛد، تتہِ چھُ رب العالمین سٕنٛز اُمید تہِ تھاوٕنۍ، تتہِ چھُ اللہ تعالیٰ سُنٛد محبت تہِ تھاوُن۔ ترٛےٚ چیٖز تھاوو أسۍ یاد۔ مسلمان تھاون خیال سٲری، ترٛےٚ چیٖز تھاوو یاد۔ أسۍ چھِنا عبادت کران، عبادتس اندر اگر نہٕ ترٛےٚ چیٖز آسن شٲمِل، عبادت چھنہٕ قبوٗل کینٛہہ، عبادت چھِ ضایع۔ تِم کٕم ترٛےٚ چیٖز چھِ؟ امام شیخ الاسلام ابن تیمیہ رحمہ اللہ کران بیان، فرمان، عبادتس اندر گژھنو ترٛےٚ چیٖز آسٕنۍ۔ اکھ گوٚو خوف رب العالمین سُنٛد، بیٚیہِ گوٚو محبت پروردگار سُنٛد، بیٚیہِ گٔے اُمید رب العالمین سٕنٛز۔ خوف کمیُک؟ رۄب سٕنٛدٮ۪ن وعیٖدن ہُنٛد۔ اُمید کمِچ؟ اکھ کرِ مےٚ رب العالمین یہِ عمل قبوٗل، بیٚیہِ دِیَم جنت، بیٚیہِ کرِ میانٮ۪ن گۄنہن مغفرت پروردگار، اور بیٚیہِ گژھِ محبت آسُن پروردگار سُنٛد۔ نماز یُتھُے پرکھ، یہِ چھُنہٕ ژےٚ خوفٕے یوت سۭتۍ پرٕنۍ، ژےٚ گوٚژھُے نہٕ صرف خوفٕے یوت نماز پرناوُن، ژےٚ گوٚژھُے خوف تہِ آسُن سۭتۍ، گوٚژھُے محبت تہِ کڑُن نمازِ خٲطرٕ۔ ژےٚ یُتھُے خوف کڑی محبت سان، مگر سۭتۍ گژھی اُمید تہِ آسُن اللہ تعالیٰ سٕنٛز۔ اگر مےٚ زندگی اندر کانٛہہ گۄناہ چھُ گوٚمُت، اگر مےٚ 20 ؤرین، 30 ؤرین گۄناہ چھِ گٔمٕتۍ، تِمن کرِ مےٚ مغفرت پروردگار، یہِ گٔے اُمید۔ یِم ترٛےٚ چیٖز چھِ ضروٗری عبادتس اندر۔ ییٚتہِ أسۍ عبادت کرو، ییٚتہِ أسۍ رب العالمین سٕنٛز بندگی کرو، تتھ اندر چھِ یِم چیٖز ضروٗری شٲمِل تھاوٕنۍ۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، اکہِ ساتہٕ اوس شخص اکھ بٮ۪مار، نوجوان اکھ چھُ بٮ۪مار۔ یہِ ژاو، رسول اللہ صلی اللہ علیہ وسلم گٔے یِمن خبرِ، خبرِ گژھِ بٮ۪مارس گژھُن۔ یہِ چھُ سُنت، یہِ چھُ حق مسلمانس مسلمانس پٮ۪ٹھ۔ یُتھُے یِم خبرِ گٔے، رسول رحمت صلی اللہ علیہ وسلم فرموس، "كيف تجدك؟" گوٚبرا، کیٛاہ چھُکھ وٕنکٮ۪س محسوٗس کران؟ یہِ صحابی، یہِ نوجوان چھُ ونان، "قال أرجو الله وأخاف ذنوبي۔" یا رسول اللہ صلی اللہ علیہ وسلم، اکھ چھم رب العالمین سٕنٛز اُمید، محسوٗس چھُس یی کران، ادٕ چھُس بسترس لٲرِتھ۔ رب العالمین سٕنٛز اُمید چھم برقرار، رب سٕنٛز اُمید چھم دلس اندر۔ بیٚیہِ "وأخاف ذنوبي"، بیٚیہِ چھُم پننٮ۪ن گۄنہن ہُنٛد ڈر، بیٚیہِ چھُم پننٮ۪ن گۄنہن ہُنٛد خوف، یِم گژھِم نہٕ قیامتٕکۍ دۄہ ٹھرِ یِنۍ جنتس، یِم گژھِم نہٕ ٹھرِ یِنۍ اللہ تعالیٰ سٕنٛز رضامندی۔ رسول رحمت صلی اللہ علیہ وسلم فرمو أمِس نوجوانس، فرموہس، "لا يجتمعان في قلب عبد في مثل هذا الموطن إلا أعطاه الله ما يرجوه وأمنه مما يخاف۔" فرموہس، اے نوجوان، ییٚمِس تہِ یِم زٕ چیٖز جمع گژھن دِلس اندر، اکھ گٔے اُمید، بیٚیہِ گوٚو خوف۔ اللہ تعالیٰ چھُ تٔمِس تہِ سورُے کران عطا، ییٚمِچ تٔمِس اُمید چھِ آسان، اور تَمہِ نِش چھُس دِوان نجات، ییٚمیُک تٔمِس خوف چھُ آسان۔ وَأَمَّنَهُ مِمَّا يَخَافُ، تَمہِ نِش چھُس دِوان نجات، ییٚمہِ نِش تٔمِس خوف چھُ آسان۔ گوٚو خوف دِلس اندر ییٚتہِ أسۍ تھاوو رب العالمین سُنٛد، تَتہِ چھُ اُمید تہِ تھاوٕنۍ اللہ تعالیٰ سٕنٛز، تَتہِ چھُ رب العالمینس سۭتۍ محبت تہِ تھاوُن۔ یِتھے پٲٹھۍ خوف تھاون وول رب العالمین سُنٛد، ییٚمِس دِلس اندر اللہ تعالیٰ سُنٛد خوف آسہِ۔ ربن فرمو، وَلِمَنْ خَافَ مَقَامَ رَبِّهِ، شاباش، کیٛاہ چھُ؟ وَلِمَنْ خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ۔ یِم کھوٗژۍ رب العالمینس نِش کھڑا گژھنہٕ نِش، کھڑا گژھنس کھوٗژۍ، تِمن کرِ زٕ جنت عطا پروردگار۔ کٔژ؟ زٕ جنت۔ تِم زٕ جنت کم چھِ؟ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، متفق علیہ حدیث مبارک چھُ۔ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ بیان کران، فرمون، جنتان من فضة آنيتهما وما فيها۔ اکھ جنت چھُ، سُہ چھُ چاندِ ہُنٛد، یہِ کینٛژھا تتھ اندر یِم تتھ بانہٕ چھِ، تِم چھِ سٲری چاندِ ہٕنٛدۍ۔ کیٛاہ چھُ اکھ جنت؟ فضہ چھِ ونان عربی پٲٹھۍ چاندِ، کتھ؟ رۄپھس۔ اکھ جنت چھُ، یہِ چھُ صرف چاندِ ہُنٛد، اور تمِکۍ بانہٕ تہِ چھِ چاندِ ہٕنٛدۍ، سُہ چھُ سجٲیِتھ چاندِ سۭتۍ۔ وجنتان من ذهب آنيتهما وما فيها۔ بیٛاکھ جنت یُس اللہ تعالیٰ ہن چھُ بنومُت، سُہ چھُ صرف سۄنہٕ سُنٛد، سُہ چھُ سجٲوِتھ سۄنہٕ سۭتۍ، اور یِم تتھ اندر بانہٕ چھِ، تِم چھِ سٲری سۄنٕکۍ۔ اور یِم دۄشوے جنت کرِ تٔمِس عطا پروردگار، یِہنٛدِس دِلس اندر اللہ تعالیٰ سُنٛد خوف اوس، یِہنٛدِس دِلس اندر دُنیاہس اندر رۄب سُنٛد خوف اوس۔ یہِ خوف یُس چھُ، یہِ چھُ ایمان۔ یہِ خوف یُس چھُ، یہِ چھُ عقیدٕ۔ مگر خوفس متعلق یُس وۄنۍ بہٕ ٲخرس پٮ۪ٹھ بیان کرٕ، زٕ قٕسم کٔرۍ مےٚ بیان۔ اکھ گوٚو خوف طبعی، بیٚیہِ گوٚو خوف من اللہ۔ خوف طبعی، اگر امِکۍ اسباب آسن موجود، تیٚلہِ چھُ یہِ جٲیز، اگر نہٕ اسباب آسن موجود، تیٚلہِ چھُ یہِ حرام، تیٚلہِ چھُ یہِ شرک بنان۔ اور خوف من اللہ، یہِ چھُ ایمان، یہِ چھُ عقیدٕ۔ اتھ خوفس اندر گژھِ ییٚتہِ اللہ تعالیٰ سُنٛد ڈر آسہِ، تتہِ گژھِ رۄب سٕنٛز اُمید تہِ آسٕنۍ، تتہِ گژھِ رۄب سُنٛد محبت تہِ آسُن۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین اسہِ کر یِم ترٛٮ۪شوَے چیٖز عطا، اسہِ کر تقویٰ عطا، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سانٮ۪ن بٮ۪مارن سوز شفا، یِم ہسپتالن اندر بٮ۪مار تِمن شفا، یِم سانٮ۪ن گرِکٮ۪ن اندر بٮ۪مار تِمن شفا، یِمو یہِ اجتماع منعقد کرنس اندر کوٗشش کٔر، رب العالمین تِہنٛز کوٗشش تھاو قبوٗل۔ سانٮ۪ن علماء کرامن کر حفاظت، سانٮ۪ن زعماہن کر حفاظت، سانٮ۪ن اساتذہن کر حفاظت۔ رب العالمین کٔرنو سارنٕے حفاظت، سارنٕے بچٲیِن ہر کُنہِ شر نِش پروردگار۔ رب العالمین کٔرِن سارنٕے حفاظت ہر کُنہِ شر نِش، خٲر کٔرِن سارنٕے عطا پروردگار، ہمو تہٕ غمو نِش دِیِن نجات پروردگار۔ آمین یا رب العالمین۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.